5:30 بجے درس گاہ چھُ واتُن، قرآنِ شریٖفٕچ تعلیٖم چھِ واتناوٕنۍ، پتہٕ گژھِ ژیر، بچہِ آسن انتظارس۔ بِٹہٕ لالہٕ، بِٹہٕ لالہٕ۔ کیٛاہ ابا جی؟ بہٕ نیرٕ درس گاہ، گرے روٗزیو ہٮ۪س سان، ہاں؟ ٹھیٖک حظ چھُ۔ السلام علیکم۔ وعلیکم السلام۔ گوٚبرا، تُہۍ چھِوا ٹھیٖک؟ اہن حظ، ٹھیٖک پٲٹھۍ حظ۔ اصل پٲٹھۍ ٲسوا؟ اہن حظ۔ گۄڈٕ کرو أسۍ کٲم، گۄڈٕ بوزنٲیِو تُہۍ راتُک سبق۔ تَلا گوٚبرٕ، ژٕ بوزناو۔ بسم اللہ الرحمن الرحیم۔ انا اعطیناک الکوثر، فصل لربک وانحر، ان شانئک ھو الابتر۔ تَلا گوٚبرٕ، ژٕ بوزناو۔ بسم اللہ الرحمن الرحیم۔ انا اعطیناک الکوثر، فصل لربک وانحر، ان شانئک ھو الابتر۔ ٹھیٖک۔ وٕچھ بیٹا، یہِ چھُ پران اصل، أمِس چھِ الفاظ گژھان برابر، مگر ژےٚ چھی نہٕ الفاظ برابر گژھان، یہِ لا ییٚتٮ۪ن کِہیٖنۍ۔ مگر ژٕ کر کوٗشِش، ژٕ گژھکھ أمۍ سٕے ہیوٗ بنُن۔ اہن حظ۔ ٹھیٖک چھا؟ بِلکُل۔ محنت گژھِ کرٕنۍ، یورٕ گژھِ تھٲیزِ گرِ پران۔ أتی چھُ روزان ٹھیٖک۔ ٹھیٖک، اہن حظ۔ آ، کٔڑِو وۄنۍ أزیُک سبق، آز کیٛاہ چھُ اَسہِ پرُن؟ پوٚروا؟ اہن حظ۔ سٲلمو پوٚروا؟ ژےٚ پوٚرتھا؟ اہن حظ۔ پر سا۔ بسم اللہ الرحمن الرحیم۔ بسم اللہ الرحمن الرحیم۔ اول نماز۔ اول نماز۔ دوسرے روزہ۔ دوسرے روزہ۔ تیسرے زکوٰۃ۔ تیسرے۔ سبق تہِ پوٚر۔ ؤتھِو، اذان گٔے، وۄنۍ پرو نماز تہٕ پٔرِو تُہۍ تہِ نماز۔ ؤتھِو۔ بہٕ تہِ لاگہٕ نماز، نمازِ تہِ گوٚو ژیر۔ الله أكبر. الله أكبر. السلام علیکم ماسٹر جی۔ وعلیکم السلام۔ ٹھیٖک؟ اہن حظ، اصل پٲٹھۍ۔ گرِ ٲسِو ٹھیٖک؟ اہن حظ، ٹھیٖک۔ تُہۍ چھِوا ٹھیٖک؟ اہن حظ، شُکر۔ صحت چھا ٹھیٖک؟ صحت شُکر۔ رَژھ ژےٚ تَمو۔ کَتہِ اوسُکھ؟ مےٚ دَپے یہِ بَچہٕ اوس ترٛوومُت ژےٚ نِش درس گاہ۔ یہِ چھُ کمزور پَہن۔ کمزورے چھُ تہٕ وارٕ کارٕ گژھٮ۪س ذہن تہٕ پَتہٕ گوٚو حقدارَس چھُ حق آسان نَکھٕ والُن۔ یُس یوٗتاہ زانان، تَس تیوٗتاہ چھِ ذِمہٕ دٲری آسان۔ پَتہٕ گوٚو وۄستادَس چھِ آسان زیادَے پَہن ذِمہٕ دٲری۔ کیٛاہ حظ وَنَے جَبہٕ کاک؟ راتھ کوٚرُس بہٕ یِمو بَچو بور، مگر تِم چھِ میٛانے درس گاہٕکۍ بَچہٕ۔ گوٚو کمزور چھِ، تَمیُک مطلب ما گوٚو تِمن چھِنہٕ حوصلہٕ افزٲیی کَرٕنۍ، تِہُنٛد دِل چھُنہٕ رَچھُن۔ اِنشاء اللہ بَنَن تِم واریاہ بہتریٖن۔ جَبہٕ کاک، یِتھ کٔنۍ مےٚ باقٕے بَچہٕ دانِش تہٕ ذہیٖن وَر بَنٲے، تِتھَے تَمہِ کھۄتہٕ بہتر بَناوٕ بہٕ نۄم اِنشاء اللہ۔ خۄدا صٲبَس گژھِ خۄش آسُن۔ اِنشاء اللہ۔ اَدٕ حظ ماسٹر جی، بہٕ حظ نیرٕ أتی۔ اَدٕ حظ، اَدٕ حظ، نیر حظ، خۄدا صٲبَس۔ گوٚبرا، ژےٚ نیرو۔ السلام علیکم ماسٹر جی۔ وعلیکم السلام۔ ٹھیٖک چھُکھ حظ؟ اہن حظ، ٹھیٖک۔ اَصٕل پٲٹھۍ حظ؟ اہن حظ، شُکُر۔ گَرِ چھُوا سٲلِم ٹھیٖک؟ اہن حظ، ٹھیٖک۔ کٔرۍتو حُکُم، کَتہِ حظ ٲسِو؟ وقتہٕ بوٚڑ حظ چھُ۔ خبر کیٛازِ؟ دارِ کِنۍ حظ ٲسۍ خبر تُہۍ گٔے رَٹُن۔ ہے، وۄنۍ وَن تہٕ مےٚ صاف صاف، ژٕ کَتہِ اوسُکھ؟ باغس چھُ مٮ۪وٕ گوٚمُت تیار۔ اَتھ چھُے خریٖدار آمُت۔ پٮ۪ٹھٕ چھُے نہٕ یُتھ خریٖدار بار بار میلان کینٛہہ۔ مےٚ زَن توٚر نہٕ فِکرِ۔ وٕچھ کیٛاہ چھُکھ وَنان، گاش دار ٲسِتھ چھُکھ اوٚن لاگان۔ ماسٹر جی، بہٕ چھُسے آمُت ہاوَن بٔلۍ نوٗر صٲبِس بَچَس خٲطرٕ۔ بوز حظ یوکُن، کیٛاہ چھُے ژےٚ ناو؟ ماسٹر جی، مےٚ وَنان تھَنہِ سُل مٔنٛزِم یوت۔ بوز حظ یوکُن، وۄنۍ کۄس ایج چھِ تِمَن کورٮ۪ن مےٚ؟ وٕنہِ چھَم اَکھ 35 ؤری، چھُم پھَلوُن گۄلاب، بیٛاکھ چھَم 17 ؤرِش تہٕ بیٛاکھ چھَم 13 ؤرِش اَڑٕ پھوٚل گۄلاب۔ بیٚیہِ چھُم یہِ ثاقب لال، سُہ چھُ وُنہِ 25 وُہَر۔ مےٚ دَپے گۄڈٕ کَرناوَن بہٕ سُہ ڈگری وِگری، پَتہٕ کَرٕ گۄڈٕ اَکھ تہِ تٔمۍ سٕے، پَتہٕ کَرٕ نہٕ یِمَن کورٮ۪ن ہٕنٛز۔ مگر ماسٹر جی، یہِ چون یہِ ثٲقب لالَس چھُ لاسٹِم نمبر، یہِ سٲری پٔتِم چھِ۔ خٲر سا، یہِ چھُ سورُے پانَس تام۔ ماسٹر جی، حقدارس چھُ حق نکھٕ والُن۔ ییٚلہِ تُہٕنٛز مرضی چھِ، تیٚلہِ دِیِو مےٚ اِجازت۔ السلام علیکم۔ وعلیکم۔ بابا، بہٕ حظ درٛاس ہے کالیج، دِیِو اَتہِ کِراے وِراے کینٛہہ۔ اَدا ووٚنمَے حظ، کالیج گژھکھا؟ آ، بہٕ گژھٕ ہے کالیج آز۔ اَدٕ ووٚنمَے حظ، کھٮ۪وان چٮ۪وان ٲسۍ اَپٲری کینٛہہ۔ اَدٕ حظ، ٹھیٖک۔ یہِ نہ فاقے آسَکھ روزان، نہ، نہ۔ نیر ووٚنمَے حظ، گژھ کالیج۔ بیٚنہِ، میٛٲنۍ وردی حظ چھِ اَپٲرۍ، سۄ چھٔلۍ زِ حظ، ہا؟ کینٛہہ نہ چھُنہٕ پَرواے۔ یہِ کیٛاہ بہٕ درٛاس ہے۔ بابا، نیرٕ بابا۔ اَدا، اَدا، حِصہٕ نہ آسہِ پَکان۔ اَدا، اَدا۔ السلام علیکم صٲب۔ وعلیکم السلام۔ ٹھیٖکھٕے ٲسوا، اَصٕل کَتھ؟ ٹھیٖک حظ اوس۔ اَصٕل پٲٹھۍ حظ؟ ہے عمر صٲبا، عمر صٲبو، ہے تَلہ اورٕ اَن جوٗس گِلاسا اَکھ۔ السلام علیکم۔ وعلیکم السلام۔ دِیِو مےٚ سُلہٕ کاکَس، أمِس ہا چھُ گرم گوٚمُت۔ نیر، نیر، اَژ اَندَر۔ چےٚ حظ جوٗس، بوزناو حظ ژٕ خۄش خبر۔ نوٗر صٲب، بہٕ اوسُس منٛدچھان یور یِنَس، مگر کیٛاہ کَرٕ، وعدہ جو کیا ہے نبھانا پڑے گا۔ خبر کیٛازِ ٲسِو منٛدچھان؟ نوٗر صٲب، ماسٹر جی کوٚر اِنکار۔ عمرِ منٛز چھُ گۄڈٕنیُک گرٕ ییٚتہِ بہٕ خٲلی درٛایَس۔ ہے سُلہٕ کاک، ہے کٔشیٖرِ چھا کَہَے گرٕ؟ نوٗر صٲب، ییٖتِس کالَس نہٕ بہٕ أمِس چٲنِس عمر صٲبَس کُنہِ جایہِ کَرٕ، تیٖتِس کالَس یِیَم نہٕ آرام۔ توبہ، توبہ، توبہ۔ ہے کیٛاہ گٔے؟ توبہ، توبہ کیٛازِ چھُکھ کران؟ خٲرٕے چھا سا؟ ہاے، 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 کیٛاہ گوٚوُے ژےٚ؟ خٲرٕے ہسا چھُ۔ بہٕ چھُس سونٛچان أمِس ماسٹر جی سُنٛد، کورِ چھَس گٔمژٕ بالغ، مٲنٛزِ اَتھٕ چھَس دٲرِتھ۔ دَپان اوسُم تِم چھِ وۄنۍ لۄکچہِ۔ یِمو بِچارِ چھُ اوٚوَر ایج کُن کھۄر ترٛوومُت۔ عبادت چھِ تیٖژاہ کران، بہٕ کیٛاہ وَنَے؟ مگر فِکر چھَس نہٕ، مےٚ ما چھُ کٲنٛسہِ ہُنٛد امانت۔ اچھا نوٗر صٲب، مےٚ دِ اِجازت۔ اَکھ مِنٹ کر حظ ژٕ سُلہٕ کاک صبر۔ بہٕ دِمے ژےٚ یِم کِراے خٲطرٕ کینٛہہ۔ آز مےٚ پٮ۪ٹھ حرام، آز مےٚ پٮ۪ٹھ حرام، خرٕچ رَٹہٕ بہٕ پگاہ ییٚتہِ۔ آز نہٕ کینٛہہ، بخشش رَٹہٕ بہٕ پگاہ۔ اچھا وارٕ کارٕ، السلام علیکم۔ اَدٕ حظ۔ بِٹہٕ لالے، بِٹہٕ لال۔ کیٛاہ گوٚو ژےٚ؟ مےٚ چھُ گژھُن اِسلٲمی پروگرامَس۔ اَپٲری گژھٕ بہٕ درسگاہ۔ گرِ روٗزیو ہٮ۪س سان۔ اَدٕ کیٛاہ، اَدٕ کیٛاہ، بِہِو خۄدایَس۔ جمیلی، یِمو جمچیشنو کَرے پَتہٕ انور صٲبَس خانٛدر۔ تِمَن ہے زٕ شُرۍ چھِ۔ بیٚنے، پٹھان صٲبنہِ تہِ کوٚر أمِس تَوَس۔ کر کوٚرُس؟ اوترٕ۔ اچھا ٹھیٖک۔ نِتُن سون بوب، سٲنۍ چھَس نہٕ فِکرٕے۔ تیوٗتاہ ٲسِس زانان، کٕہٕنۍ پوشَس نہٕ۔ أسۍ کیٛاہ کَرو؟ ہے، سٲنِس بَبَس حظ چھِ گَرَس منٛز بالغ کورِ۔ اوٚوَر ایجَس منٛز تہِ ترٛوو اَسہِ پان۔ یورٕ چھِ روزٕ، زکوٰۃ، نٮ۪ماز چھِ بیٚیہِ اورٕ پَران۔ وۄنۍ سَکھریو حجَس تہِ۔ گَرِ چھِس ترٛےٚ حٔج، مگر افسوٗس، کَر دٔزۍ أمِس عقلہِ ہُنٛد ژونٛگ۔ وَنہٕ کیٛاہ؟ بیٚنے، بیٚنے، اَدٕ چھِنہٕ أسۍ میک اپ کران، تَمیُک مطلب ما گوٚو أسۍ چھِنہٕ وُنہِ بالغ؟ پوٚت کیٛاہ گوٚو دیدی؟ ہے، ییٖتِس کالَس نہٕ باب ثٲقِب صٲبَس خانٛدر کَرِ، تیٖتِس کالَس چھُو تۄہہِ پرٛارُن، اگرے تُہۍ اوٚوَر ایج تہِ گٔژھِو۔ کیٛاہ کَرو؟ ساڑٕ بَہہ چھِ بجان۔ پیٚتر چھُ وۄتھُن پَرُن نٮ۪مازِ شب گۄڈٕ۔ بسم اللہ۔ خبر سجاد گوٚبرا۔ ہے گوٚبرا، سجاد گوٚبرا، تہ یور یہِ۔ ژٕ ییٚتہِ دۄہ سکوٗل ترٛایمَکھ، سٲری بَچہِ چھِ یِوان، تٔمِس چھُنہٕ یادٕے کینٛہہ۔ تہٕ مےٚ بوزناو، ژٕ کیٛاہ چھُکھ آز یہِ معاشرٕ پَرنومُت؟ تھوٚد وۄتھ، مےٚ بوزناو۔ اَدا بابا، بہٕ بوزناوَکھ۔ وَلہٕ تھوٚد وۄتھ، مےٚ بوزناو۔ بہارو پھول برساؤ، میرا محبوب آیا ہے، میرا محبوب آیا ہے۔ بہارو پھول برساؤ، میرا محبوب آیا ہے، میرا محبوب آیا ہے۔ اَصٕل پرٛیَر چھُکھ ژٕ پَران۔ یُتھ آسہِ نہٕ ییٚتہِ کٲنٛسے یاد، یِتھَے کٔنۍ گژھِ دھیان تھاوُن۔ بہٕ وَنہٕ یِمَن لٔڑکَن، تٔمِس چھُ ساروی کھۄتہٕ اَصٕل یاد، تۄہہِ آسوٕ نہٕ یادٕے کینٛہہ۔ وعلیکم السلام جناب، ٹھیٖک پٲٹھۍ چھِو؟ صحت چھُ ٹھیٖک؟ حظ، شُکُر حظ ذاتِ پاکَس کُن۔ ژٕ وَن تہٕ مےٚ یہِ، مےٚ ٲسۍ تُلٕنۍ فوٹوگراف کینٛہہ، مےٚ چھُ گژھُن فارم بَرنہِ۔ اَدٕ حظ جناب، کینٛہہ چھُنہٕ پَرواے، ژٕ کیٛازِ چھُکھ پریشان؟ مےٚ وَن تہٕ گۄڈٕ، یو اوسکھٕ نوٗر صٲبنہِ دعوتَس؟ اَدٕ حظ، کٕم کَتھ چھُکھ کَران؟ لَبہِ سۭتۍ لَب، بٕے آسہٕ نا تَتہِ یارٕ۔ مگر بَڑٕ خراب چھُ۔ بہٕ بیٚہمہٕ حظ، بہٕ بیٚہمہٕ حظ۔ ہے، بِہِو، بِہِو جناب، مگر بَڑٕ خراب چھُ یہِ نوٗر صٲب۔ خبر خٲرٕے چھا، کھیوٚن یا کینٛہہ؟ دعوتھٕے تھوٚو نہٕ تٔمۍ، سٲرٕے زِندگی گُزارُن مے سۭتۍ۔ اچھا۔ تٔمِس اوس نہ حظ مے ووٚنمُت، ژھوٚٹُے موٚٹُے کٔرۍ زِ، وۄنۍ کَتھ چھِ ژےٚ زیادٕ زیٹھُن؟ پَتہٕ کَر زٕ بَلاے کھالٕنۍ، پٮ۪ٹھٕ چھِنہ آسان پَتہٕ لُکھ کَتھٕ کَران۔ جانَے گوٚو، اَدٕ مےٚ تَنہِ سانہِ محلُک یہِ ماسٹر جی، کۭژاہ شریٖف کورِ چھَس۔ تِژھ کورِ چھَنہٕ سٲرسٕے محلَس منٛز، تیٖژاہ شریٖف تہٕ پاک کورِ۔ مٔنٛزۍ اَتھٕ چھَس دٲرِتھ، واریاہ وٲنٛس گٔے تِمَن۔ وۄنۍ وَن تہٕ حظ، وۄنۍ تُلکھ حظ فوٹو کِنہٕ بہٕ گژھٕ بدل جایہِ؟ اہن حظ جناب، کیٛازِ نہٕ؟ گۄڈٕ حظ، گۄڈٕ حظ۔ مےٚ تُل فوٹو، مےٚ حظ گژھِ ژیر۔ کینٛہہ چھُنہٕ پَرواے، ٹھیٖک حظ چھُ۔ مےٚ ؤنۍ زِ، سُہ، بہٕ چھُسا شاہ رُخ خان صٲب باسان کِنہٕ؟ کیٛازِ وَنان، زبردست۔ چلو، شُکریہ، تیار۔ بس، 5 مِنٹ۔ چلو، ٹھیٖک، بہٕ چھُس نیٚبرٕ کَنہِ تیٚلہِ، ہا؟ اَدٕ ٹھیٖک۔ السلام علیکم ماسٹر جی۔ وعلیکم السلام۔ ٹھیٖک چھُکھ؟ ٹھیٖک؟ اَصٕل پٲٹھۍ حظ؟ سٲری ٲسِو ٹھیٖک؟ اَہَن حظ، ٹھیٖک حظ۔ پگاہ اَکھ توٗرۍ۔ کینٛہہ چھُنہٕ پَرواے، بہٕ ووتُس پگاہ توٗرۍ۔ تالی بجا۔ میانہِ لالو ہو، میانہِ مالو ہو۔ ہتا میانہِ لالو، تَلہٕ وَن ڈیڈی، ڈیڈی۔ السلام علیکم نوٗر صٲب۔ وعلیکم السلام۔ ٹھیٖک چھُکھ حظ؟ اہن حظ، ٹھیٖک پٲٹھۍ۔ اَصٕل پٲٹھۍ۔ سُلہٕ کاک، ژےٚ کیٛاہ اوٚتھ آز 5 وٕہٕرۍ بُتھ؟ یِہوٚے آز دِمو نظر یوکُن۔ وَلہٕ جان ہے گوٚو، مےٚ کُن دِژٕتھ نظر، مگر یوٗتاہ لیٹ کیٛازِ؟ یہِ گوٚو بٕتھے ژیر، وۄنۍ کیٛاہ کَرو؟ نوٗر صٲب، یہِ چھا حظ عمر صٲبٕنۍ بٔچی؟ اہن حظ، آ، یہِ چھِ عمر صٲبٕنۍ بٔچی۔ بیٚیہِ حظ چھَس بیٚیہِ بٔچی، سُہ چھِ گٔمٕژ مالِنۍ حظ أمِس پننہِ ماجہِ سۭتۍ حظ۔ آ، چانے دۄے خٲر تَمہِ دۄہ کوٚرُس۔ نوٗر صٲب، تَمہِ دۄہ وَنیٚم أمِس ماسٹر جِیَس، کوٗر گژھِ آباد، مگر تٔمِس آو مَزر، تٔمۍ ما مون تَمہِ ساتہٕ۔ سُلہٕ کاک، وہی ہوتا ہے جو منظور خدا ہوتا ہے۔ سُلہٕ کاک، وَن تہٕ مےٚ، ژٕ کوٚت چھُکھ درٛامُت آز؟ نوٗر صٲب، بہٕ اوسُس راتھ وَتہِ پَکان، اَتہِ سَمکھیوم یِہوٚے ماسٹر۔ اہن حظ۔ أمۍ دوٚپنم یوٗرۍ یی زِ۔ مےٚ دوٚپ، گۄڈٕ کَرو تۄہہِ سلامہ ولامہ، بیٚیہِ وٕچھو أمِس عمر صٲبُن بہار۔ اَدٕ جانَے کوٚرُتھ، یَپٲرۍ دِژٕتھ نظرا وظرا، جانَے کوٚرُتھ۔ ہَتہٕ سُلہٕ کاک، یہِ چھِ چٲنی مہربٲنی۔ تَمہِ ساتہٕ دِژتھَن اَسہِ یَتھ گَرَس نیک کوٗر۔ اچھا نوٗر صٲب، مےٚ دِ اِجازت۔ تالی بجا۔ السلام علیکم ماسٹر جی۔ وعلیکم السلام۔ ٹھیٖک چھِوا؟ ٹھیٖک پٲٹھۍ حظ، اَصٕل پٲٹھۍ حظ۔ گَرِ چھِوا سٲلِم ٹھیٖک؟ اہن حظ، ٹھیٖک۔ لالے، بِجہِ لالے، بِجہِ لالے۔ تَلے أمِس سُلہٕ کاکَس اَنو ترٛیشہِ گِلاس، أمِس آسہِ گرم گوٚمُت۔ وعلیکم السلام۔ شُکریہ، آے دیٖنے خۄدا، گژھ ژٕ پھلٕنۍ گۄلابٕکۍ پٲٹھۍ۔ یَپٲرۍ ہا سُلہٕ کاکا، مےٚ أنیمَکھ ژٕ اَمے باپَتھ گَرٕ۔ مےٚ دَپے أمِس میٛٲنِس نِکِس تہٕ کورِ وٕچھَکھ جان پٲٹھۍ رِشتہٕ۔ ہَتو ماسٹر جی، چانہِ کورِ چھِنا میٛانہِ کورِ؟ چانہِ کھۄتہٕ زیادٕ فِکِر آسہِ مےٚ أہٕنٛز۔ نہ، تے چھَم پَتہ، تے چھَم پَتہ۔ ماسٹر جی، مگر کیٛاہ وَنَے، یَس تہِ گَرٕ وٲلِس چانہِ کورِ ہُنٛد چھُس وَنان، تِم چھِ تورٕ وَنان، ژٕ ما چھُکھ ڈوٗلمُت؟ خبر کیٛازِ؟ وَنان چھِم، تِمَے اوٚوَر ایج چھِ گٔمٕژ، ژےٚ ما چھُے سون گَرٕ برباد کَرُن؟ وٕچھ کیٛاہ چھُکھ ڈوٗلمُت۔ بہٕ چھِ، أسۍ ٲسۍ تُہٕنٛز کَتھ بوزان۔ سۄ چھِ وَنان، حسیٖن دیٖدی، بہٕ چھَس نہٕ وۄنۍ خانٛدرَس قٲبِل۔ گۄڈٕ کَرو بٲے جانَس۔ بہٕ چھَس کیٛاہ گوٚو؟ بہٕ چھَس کیٛاہ گوٚو؟ اَلہٕ بٲے، کینٛہہ چھُنہٕ پَرواے، أمِس اَتور اکھ رَٹھ۔ رٔٹِو بہٕ جان، چیٚیِو ترٛیش۔ میانہِ خۄداے، بہٕ چھُس اوسمُت غفلتس منٛز۔ میٲنۍ عبادت چھِ شاید سٲرٕے ضایع۔ مےٚ دیٖزِ معٲفی۔ میانہِ خۄداے، مےٚ دیٖزِ معٲفی۔ مےٚ چھُ خۄداوندی درٛوہ دیُتمُت۔ میانہِ خۄداے، مےٚ دیٖزِ معٲفی۔ میانہِ خۄداے، مےٚ کۭژاہ کوتٲہی چھِ کٔرمٕژ۔ مےٚ چھِنہٕ کانٛہہ حق ادٲیی کٔرمٕژ۔ روزِ محشر کیٛاہ جواب دِمہٕ میانہِ خۄداے؟